مدیٖنٕچ گلی منٛز پکان مولا امیر المومنین علی ابن ابی طالب علیہ السلام۔ نظرا پیٚیَس، وۄنۍ چھُ دوزگار اکھ آمُت گرفتار کرنہٕ، أمِس ترٛٲومٕژ أکۍ شخصن نالس تھپھ۔ ییٚلہِ مولا گوٚو نزدیٖک، فرمٲیش کٔرٕن أمِس دوزدارس، أمِس محبس، اے دوزدار، ودان کیٛازِ چھُکھ؟ عرض کران، یا علی، خدا سپنو، بہٕ حض چھُس ییٚمِس شخصہٕ سُنٛد کینٛژن درہمن ہُنٛد قرض دار۔ یہِ نہ حض چھُنہٕ مےٚ تیٖژاہ مۄہلت دِوان کہِ بہٕ کرٕ ہا أمۍ سُنٛد قرض ادا۔ مولاہن کٔرٕس فرمٲیش، ترٛاو زٔمیٖن پٮ۪ٹھ نظر۔ ییٚلہِ دوزدارن زٔمیٖن پٮ۪ٹھ نظر ترٛٲو، مولاہن کٔرٕس فرمٲیش، کیٛاہ حض چھُے بوزنہٕ یِوان؟ عرض کران، یا علی، خدا سپنو، یِم حض چھِ کنہِ پھٔلۍ۔ دوٚپنس، تُل حض دستہِ مُبارکس منٛز۔ ییٚلہِ دوزدارن کنہِ پھٔلۍ دستہِ مُبارکس منٛز تُلۍ، مولاہن کٔرٕس بیٚیہِ فرمٲیش۔ دوٚپنس، اے دوزدار، کیٛاہ چھُے بوزنہٕ یِوان؟ عرض کران، یا علی، جان میون خدا، یِم نہ حض چھِنہٕ کنہِ پھٔلۍ، بلکہِ یِم حض چھِ لال تہٕ جوٲہِر۔ اَکہِ لَٹہِ وَنو بیٚیہِ دُبارٕ، سٲری دوست مُبارک دَپان، کیٛازِکہِ آیہِ وۄنۍ وَننہٕ۔ اَسہِ یی نا بکار مولا، آب چھُ بکار، یِوان تہِ چھُ بکار۔ ییٚلہِ دِل پھُٹہِ دوزدار آرام دیُن مولاہَس، چھُ مظہر العجائب پرٛٮ۪تھ جایہِ۔ اَمے وقتہٕ چھُ مولا واتان۔ انشاءاللہ سُہ واتہِ یَتھ بٔنِس منٛز۔ کوثر پیالو سٲری ہٮ۪مو بس زبان۔ کیٛاہ اُمید چھِ، اُمید گژھِ تھاوُن دوزدار۔ سارنٕے دوستن یاد۔ سارنٕے دوستن یاد۔ یِہوٚے چھِ پَران۔ یَتھ پَرناوُن مَسلہٕ، تہٕ پَران۔ سارنٕے یاد تِمَے موٗجوٗب۔ کوثر پیالہٕ یِمَن وَنُن، تَتہِ یِمَن یاد آسہِ، تِمَے وَنَن۔ دوٚپہَس، امام حسین سارنٕے حاضرین گژھان کٔرتو بیان۔ یِتھ پٲٹھۍ کران اُستاد بیان یتھ مختصر کلامس منٛز شانِ جناب علی مرتضیٰ علیہ السلام۔ وۄنۍ ؤنِو مےٚ سۭتۍ سٲری دوست۔ تعریف کران اُستاد مولا سید امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ کیٛاہ وَنان اُستاد؟ تُہۍ چھِو صاحبِ علم، صاحبِ معرفت، صاحبِ تقویٰ، صاحبِ بصیرت، انشاءاللہ تۄہہِ چھُ پانہٕ یِوان سمجھ۔ اتھ شانس کُن نظر کٔرِتھ ونان اکھ شٲعر، کشمیری شٲعر، رحمان راہی، سُنی برادری سۭتۍ تعلق تھاوان۔ وٕنکٮ۪ن چھُ حیات، دپان، نارٕ خصلت چھے ابو لہبی اولادن شوٗبان۔ نارٕ خصلت چھے ابو لہبی اولادن شوٗبان۔ ژےٚ چھے نسبت برٛونٛہہ بُڑھاپس سۭتۍ، ژےٚ پزی خاکسار آسُن۔ مگر یہِ مُصنِف کیٛاہ وَنان؟ یِتھ پٲٹھۍ وَنان مولا سُنٛد شان، ؤنِو سٲری مولا سُنٛد لول۔ تَتھ شانس بلاے لگوے عاشق۔ پٔتِم جوان یِم مےٚ کُن وٕچھان چھِ، یِم ژھۄپہٕ کٔرِتھ چھِ، تِم ہٮ۪ن مولا سٕنٛدِ لولہٕ بر زبان، یداللہ دایہِ سُنٛد شعرو۔ یا۔ فخرِ آدم، امام المتقین، امیر المومنین بابا اکھ بلند صلوات۔ تۄہہِ ووٚن مےٚ یہِ، تۄہہِ یداللہ دایہِ سُنٛد شعرو۔ حقیقتاً اوس خۄداے سُنٛد شیر علی مرتضیٰ۔ بہٕ وَنہٕ بیٚیہِ، میون زُو فدا مدیٖنس منٛز آو، مکس منٛز آو دۄہے اکھ بوٚڑ بارٕ اژدھا، اکھ طویل اژدھا، اکھ خطرناک اژدھا، اکھ لشکر گٔے تیار، دوٚپُکھ، أسۍ مارون اژدھا۔ یِم گٔے ناکام۔ أمۍ اژدھاہن کٔر وَتھ اختیار۔ یہِ ووت بسویہِ مدیٖنہٕ۔ اَمے ساتہٕ، اَمے وقتہٕ اوس مسجدس منٛز پننہِ تَتہِ فاطمہ بنت اسدن تھوومُت، ترٛوومُت آرامس۔ کُس؟ مولائے کائنات علی مرتضیٰ، خۄداے سُنٛد شیر، پانہٕ ٲس گٔمٕژ عبادت خۄدا کرنہٕ خٲطرٕ۔ ییٚلہِ اورٕ پھیٖرِتھ واپس آیہِ، وۄنۍ وٲژ اَتھ مسجدس نزدیٖک۔ اَتہِ وُچھُن خطرناک طویل اژدھا، وۄنۍ کرِ ہے گُستٲخی مولاہس سۭتۍ۔ یِتھ پٲٹھۍ جنگِ خندقس منٛز عمر ابن عبدالودس مولائے کائناتن زٕ حصہٕ کٔرۍ، یِتھے پٲٹھۍ کٔرِن أمِس اژدھاہس تہِ زٕ حصہٕ۔ نہ ییٚتہِ گژھن باسٕنۍ، تِژھ گژھِ صلوات گژھٕنۍ، ییٚتہِ گژھن باسٕنۍ کہِ ییٚتہِ چھِ بِہِتھ لوٗکھ دعا کران جناب علی مرتضیٰ علیہ السلام۔ ییٚلہِ اَمہِ ماجہِ یہِ شان وُچھ، أمِس شہزادٕ سُنٛد، أمۍ روٚٹ علی مرتضیٰ خۄداے سُنٛد شیر کۄچھِ منٛز، مگر ناو کیٛاہ تھوونس؟ ناو تھوونس حیدر کرار۔ غالب، میں خوار ہوں، اگرچہ جنت میں نہ جا سکوں۔ اگر از بہٕ شراب چٮ۪نہٕ وول تہِ چھُس، بہٕ گژھٕ نہٕ جنتس۔ مولا سٕنٛدِس شانس کُن نظر کٔرِتھ ونان، خدایس کُن ونان، کیٛاہ ونان؟ غالب، کتھ یی بکار غالب؟ خدایس کُن ونان، ایندھن بنا دے، ایندھن بنا دے اے خدا مجھے جہنم کا، ژٕ بناو مےٚ جہنمٕچ لٔکٕر، تاکہ دشمنان علی کے کلیجے جلا سکوں۔ یَس یِتھ پٲٹھۍ تَتہِ سُہ کِتھ پٲٹھۍ ہیٚژِ بر زبان؟ آ، شیر خدایہِ سٕنٛدِ معجز نما۔ کواکب تہٕ قضا و قدرو۔ کوتاہ کرٕ ہا بہٕ تُہنٛدِس خدمتس منٛز مولا سُنٛد شان۔ میون کارٕبار چھُ اتھ معرفتس۔ بہٕ چشمہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دوست دارن۔ کیٛاہ گژھو پگاہ برونٛٹھ کُن امام زمان علیہ السلام؟ مےٚ حض کٔرۍزٮ۪ن التماس دعا، تُہۍ تھٲیِو پنٕنۍ مُشکلات برونٛہہ کُن شیرِ خدا علیہ السلام۔ ییٚلہِ أکِس اِنسانَس قبرِ منٛز ترٛاوان، نہ آسہِ دٔچھِنۍ کانٛہہ، نہ آسہِ کھووُرۍ کانٛہہ، نہ آسہِ پَتہٕ کانٛہہ، نہ آسہِ کِہیٖنۍ۔ کانٛہہ دِوان آلو سُہ وَنان، مےٚ چھُ اُمید، مےٚ چھُ دوٚپمُت مولا سُنٛد زامان، بہٕ دِمہٕ تٔمۍ سٕے آلو۔ سُہ چھُنا مُشکِل وٕچھان۔ مگر اَتھ کٔرِو نا نٮ۪بر امام حسین مجلِس منٛز دعا منٛگو سٲری، دِل کھُلِتھ وَدان وَدان، یَس کَرِ مُشکِل حاجت، بٮ۪مار اِنسان مجلِس منٛز۔ أمِس مولاہَس تٔمِس کیٛاہ پرواہ چھُ، یہِ چھُ بٮ۪مار اَتھ مجلِس منٛز۔ بٮ۪مار۔ مگر أمۍ کٔر یِمن پننہِ خٲطرٕ تہِ دعا، أمۍ سٕنٛدِ خٲطرٕ تہِ دعا۔ تِم مٲلِک لاگہِ علی مرتضیٰ مولا پتہٕ چھُ پتہٕ بٮ۪مارس سۭتۍ بٮ۪مارس سان۔ ہسا بہٕ آسَے نا تتہِ تہِ ژٕے پرٛاران آدما۔ یس آسہِ۔ سمہِ مشراوکھ آدم۔ یس مشکل چھا؟ حاجت مند چھُ واریاہ۔ سبقس عالم جمعہ آب میانو۔ امام حسین مجلس منٛز اکھ عالم بوزن۔ چھا مُشکِل وولا کانٛہہ یَتھ مجلِس منٛز؟ حاجت مند چھا کانٛہہ؟ دِیِو حظ عالم شریف خۄدایَس۔ مُشکِل کُشا آسان۔ قلم تھوٚو، ژیر گوٚو وقت۔ ذاکرین۔ امام حسین علیہ السلام۔ امام حسین علی اکبرس پرٛژھ شانس پٮ۪ٹھ۔ اگر آسہِ امام حسین کیٛاہ عالم کوٚرُتھ؟ یا زینب۔ بس، بہٕ وَنہٕ صرف زٕ ترٛےٚ مِصرٕ۔ أتی کَرٕ دُعا۔ درٛاو لٮ۪لہٕ کران، اوترٕ مول اوس کران، صبر کٔرِتھ۔ ییٚتہِ چھِ شاید مٔنٛزۍ مٔنٛزۍ چھا۔ اوترٕ مول چھِ شاید لٮ۪لہٕ کران۔ یہِ چھو امام حسین، میٲنِس نہ، اکھ اکھ دپان امام حسین کوتاہ آسہِ تھوٚکمُت، پتہٕ پتہٕ نیروا امام حسینس، نیروا امام حسینس۔ ادٕ پوٚترٕ مایہِ۔ مگر کیٛاہ وَنان جناب سکینہ پننِس دوٚپنَس، برٛونٛہہ دُنیا بہٕ اوسُس شِنگان پننہِ۔